ژٕ دَپَکھ مےٚ پگاہ ژٕ مانُن معاویہ یا یزید صحابی، سُہ کَتہِ مانن؟ ییٚمِس علی سٕنٛزِ وقتہٕ پٮ۪ٹھ پَکُن آسہِ، تٔمِس چھُ عذاب تہِ وٕچھُن، تٔمِس چھُ مُصیٖبت تہِ وٕچھُن، تٔمِس چھُ کُن زوٚن تہِ روزُن۔ تِکیٛازِ کہِ ییٚتٮ۪تھ چھُم اَکھ وِلٲیی أمۍ سٕنٛدِس بٕتھِس پٮ۪ٹھ پیوٚو نظر، تِکیٛازِ کہِ أمِس تہِ پیوٚو مولا سُنٛد ناو ہٮ۪نَس پٮ۪ٹھ واریاہ مُصیٖبت تُلُن۔ ژٕ دَپَکھ مےٚ پگاہ ژٕ مانُن معاویہ یا یزید صحابی، سُہ کَتہِ مانن؟ بہٕ چھُس مُسلمانن وَنان، بہٕ چھُس مُسلمانن یی یژھان وَنُن، ییٚمہِ ممبر پٮ۪ٹھ چھُس یژھان مُسلمانن وَنُن، اے مُسلمانو، تُہۍ چھِو نہ علی ژوٗرِم خلیفہٕ مانان کینٛہہ؟ ہاں؟ ژوٗرِم خلیفہٕ چھِو نہ مانان؟ أسۍ چھِنہٕ سُہ خلیفہٕ تہِ مانان تہٕ گۄڈٕنیُک امام تہِ مانان۔ تُہۍ چھِو نہ سُہ ژوٗرِم خلیفہٕ مانان؟ اے مُسلمانو، تۄہہِ کیٛاہ گوٚو عقلن؟ تۄہہِ کیٛاہ گوٚو عقلن؟ یزید تہٕ معاویہ سٕنٛدِ وقتہٕ اوس ممبرو پٮ۪ٹھٕ لعن گژھان تُہنٛدِس ژوٗرمِس خلیفس۔ اگر أسۍ یہِ ونان چھِ، یہِ چھِ ناانصٲفی خلیفس پٮ۪ٹھ لعن کرُن، تیٚلہِ کیٛازِ چھو تۄہہِ دگ وۄتھان؟ تیٚلہِ کیٛازِ چھو تۄہہِ دگ وۄتھان؟ بہٕ چھُس یژھان یِہوٚے یوت وَنُن۔ بیٚیہِ کیٛاہ اوس؟ اَسہِ کیٛاہ اوس یِمن سۭتۍ لڑٲے؟ تِمن بقولی ہٕنٛدٮ۪ن اصحاب، یِم زن یِمن امام حسن مجتبیٰ ہن ییٚمہِ ساتہٕ صلح حسن کوٚر، یُس زن مُچلقہٕ ہیوٚتُن لیکھِتھ معاویہس، تتھ منٛز کیٛاہ اوس؟ تتھ منٛز کیٛاہ اوس؟ تتھ منٛز تہِ اوس یِہوٚے اکھ بوٚڑ بارٕ شرط، تُہۍ چھِو مولائے متقیان علی ابن ابی طالبس پٮ۪ٹھ لعن تہٕ شتم کران، یہِ گژھِ یُن بنٛد کرنہٕ۔ یِتھَے کٔنۍ أسۍ ییٚمہِ ساتہٕ چھِ تِمن صحابن پٮ۪ٹھ لعنت کران، یِمو زن مُسلمانن ہٕنٛدِس ژوٗرمِس خلیفس پٮ۪ٹھ، یُس زن اَسہِ گۄڈٕنیُک امام چھُ، تٔمِس پٮ۪ٹھ یِم الزام ترٲشی کٔر یا ییٚمِس یا تٔمِس پٮ۪ٹھ تِم مُصیٖبت کَرٮ۪کھ، أسۍ چھِ تٔتھۍ وَنان۔ مگر مےٚ دیٖزیو معٲفی، بہٕ تہِ وَنہٕ تۄہہِ اَکھ کَتھ۔ یوٗتاہ شور تہِ وۄتھان آسہِ ہا نہٕ کینٛہہ، تِکیٛازِ کہِ لُکھ چھِ گژھان۔ مگر اَسے منٛز چھِ کینٛہہ لُکھ، اَسے منٛز چھِ کینٛہہ لُکھ، مےٚ دیٖزیو معٲفی، مےٚ دیٖزیو ہَتہِ لَٹہِ چھُسو بہٕ منٛگان، اَسہِ دیٖزیو معٲفی۔ یِم چھِ اَسے منٛز کینٛہہ لُکھ، یِم زَن چھِ یَژھان کہِ یُس زَن مُسلمان وٕنکیٚنَس مُتحد چھُ، اَتھ منٛز أسۍ منٛز تُلہو کانٛہہ فتنہ، ییٚمہِ سۭتۍ أسۍ ہٮ۪کو زٕ چھَلہٕ کٔرِتھ۔ کھاتے رہو گے ٹھوکریں تم زندگی تمام، تم نے علی کو چھوڑ کے اچھا نہیں کیا۔ قیمت بڑھا چڑھا کے لگائی گئی، مگر ہم نے علی کے عشق کا سودا نہیں کیا۔ ماشاءاللہ۔ زباں کے ساتھ۔